ٲخرس پٮ۪ٹھ اسہِ مسلمانن چھُ اکھ فرض بنان، سُہ فرض یُس زن یتھ منٛز اوترٕ زۄڈرن تہِ پیش پیش، خداوندِ کریم تھٲیِن تِہُنٛد سُہ دیُن تہِ قبوٗل۔ یِم بیروٗنی ریاست وٲلۍ، اگرے ونو بیروٗنی مُلک، سُہ تہِ گژھِ نہٕ غلط کینٛہہ۔ یِم بِچارٕ وتہِ پٮ۪ٹھ درماندٕ چھِ، اسہِ چھُ اسلامن زکاتُک اکھ مد تھوٚومُت، یُس زکاتُک مد، یتھ منٛز انسان زکات تہِ ہیٚکہِ یِمن پٮ۪ٹھ خرٕچ کٔرِتھ۔ کیازِ یُس تہِ وتہِ منٛز درماندٕ آسہِ، أمِس درماندس چھُ زکات منٛز دیُن تہِ جٲیز، تاکہِ تٔمۍ سُنٛد زُو بچہِ۔ وٕنکٮ۪ن چھِ اَسہِ پتہٕے، وٕنکٮ۪ن کٕم حالات چھِ، سردی ہٕنٛدۍ حالات چھِ، آبہٕ طور تہِ چھِ تِم پریشان، کھٮ۪نہٕ طور تہِ چھِ یِم ڈرایور بٲے پریشان۔ یِتھ کٔنۍ زۄڈرن اتھ منٛز پہل کٔر، تِتھے کٔنۍ گٔژھۍ أسۍ أنٛدۍ پٔکۍ یِم منسلک گام چھِ، یہِ انسٲنی ہمدردی ہُنٛد اکھ اظہار کرُن اتھ صورتس منٛز کہِ تِمن ییٚمہِ چیٖزٕچ ضروٗرت آسہِ، سۄ ضروٗرت گٔژھ کما حقہ، کم سے کمٕے ٲسۍتن، سۄ گٔژھ پوٗرٕ گژھٕنۍ سانہِ طرفہٕ۔ تِکیازِ مُسلمانس چھُ یہِ حق تہِ کہِ درماندٕ انسان بچاوُن، ییٚمِچ تٔمِس ضروٗرت آسہِ، سۄ ضروٗرت پوٗرٕ کرٕنۍ۔ مےٚ چھِ وۄمید، یِتھ کٔنۍ راتھ زۄڈرن اکھ والہانہٕ انسٲنی ہمدردی ہُنٛد اظہار کوٚر، تِتھے کٔنۍ کرن سٲری منسلک گام تہِ، تاکہِ یِم انسٲنی جان ہٮ۪کوکھ بچٲیِتھ۔ پروردگار عالمین تھایہِ اسہِ تہِ بصیرت۔